Bismillahirrahmanirrahim. Bismillahirrahmanirrahim. Dear students of class 4th, Assalamu alaikum wa rahmatullah. Dear students, let's start the reading of topic from Lies in Wonderland. Tate bacho, raat par yutay mikki, shuruaat ki paragraph, yat musta puru ki ییل پیچھا کران شمس خرگوش الائس اکی دج مویز تو ییل بروٹ پانت وز الائس شمس پیچھا کران کرائی تو بچنی روائی بل خرگوش اندک سو خود یا گفن توس ایت مسیم خرگوش اندک ویس باری بڑ تو ایت مسیم ویت ایت پتے لگو ویت ایمس الائس تو ولی وچھو الائسن کیا وچھ پت ام پت تو وچھو ٹھٹھے بچو Either the well was very deep or she fell very slowly for she had plenty of time as she went down to talk about her and to wonder what was going to happen next یلی مس پت وس الائس خرگوش پت تو یہاں باشا یہ زیوٹ سن واریا کھو یہاں تی باشا ہمیس بس آست است وسانے مویز تاوش باشا ہمیس زیوٹ کی تکیت ہمیس باشا واریا ٹائم لگان آت بون وسان وسان ہم خول مویز یہ مویز یہ مویز یہ خرگوش وسان چھ یہ لی واریا بون وس الائس تو الائس ییل ہمس بن وسان پتہ ستھ وچھ یہ کت گو یہ خرگوش یہ کت پکان اینڈ ٹو ونڈر وٹ واز گوئنگ ٹو ہیپن نیکسٹ یہ گئی حیران ون کیا وچھ بہ ام پت کم چیز پہ مجھے سامنے کرنے یا کیا پہ وچھن الائس سا کپ بورڈس اینڈ بک شیلوز ہیئر اینڈ دیئر ہیئر اینڈ دیئر الائس ییل وس بن واریا بن وس امی ایم سنز یم خود کن یا گفن دوس ایمس وائٹ ٹرائب سنز تو یل بون وس واریا یہ ات وچ یم المار یعنی کپ بورڈس بیہ وچن یم کتابن ہند شلف دچھن دتک کھوور تہ شی سا میپس اینڈ پکچرس ہینگنگ آن والس یہ شاید ٹٹھ بچہ وچان پکچر مختلف قسم شکل وچان الگ مز ام کن دیوار شی ٹک ڈاؤن اے جا فرام ون آف دا شلوز ات تر نظر ات وچ جار شلفن پہ تو ام وول اخ جار ام شلف پہ بن یپ یہ درائے یعنی یپ یہ درائے اتی وچ شلف لگت تو امی شلف پہ وول ام اخ جار بن اخ مرتبان بن It was labeled orange jam, but she found that it was empty. At Hushim, at Nebrikin Lagit label, at label was licked orange jam. Any center jam. At Nebrikin licked orange jam. Magar mazi kuli at mazkai. Jam went at mazki at jars. She did not drop the jar for fear of killing somebody. ام تھو نو پتھر وی جار کی یہ کھوچ اگر مجھے پتھر ترکھا یہ پی کنس پہ کم مرمس تن سو شی پٹ اٹ ان ٹو ون آف دا کپ بورڈس لہٰذا تل یم آست آست یہ ترون اکس المار مز تھون یہ جار ٹھٹھ بچو آز پورو تو یت اندر کہ الائس ییل بن وسان چھ پیچھا کران تت چھ مختلف چیز وچان یہ تو امس باسان واریا ٹائم لوگ مے یہاں چھ واریا زیوٹ آسان یہ کھو یہ گوپ ام سن واریا بن آسان سن آسان یہاں چھ آست آست وسان یہ امس یہ تصور پن جائیں گسان خیر یہ واتا اکس جائیں ات وچان دچھن تیو کھور یعنی آس پاس وچان ات یہ المار بیہ وچان کتابن ہن یم شلف ات مجھ ٹھٹھ بچہ کیا وچان یہ ات اند لبن لگوت میپس
بیٚیہِ چھِ آسان کیٚنٛہہ شِکل لگٲوِتھ اَلہٕ منٛز. أتھۍ منٛز چھِ والان اکھ جار یہِ یَتھ جارَس لیبل آسان چھِ ٹچو بَچو لگٲوِتھ نٮ۪بٕرۍ کِنۍ اورینٛج جیم، مگر منٛزَس ہسا چھِ خٲلی. وۄنۍ ترٛایہِ پَتھر اَتھ تِکیازِ یہِ اوس خٲلی جار، ترٛایہِ پَتھر مگر یہِ کھوٗژ خبر کٲنٛسہِ پٮ۪ٹھ ما پیٚیہِ سُہ ہیٚکہِ مٔرِتھ تٔمِس تہِ. لِہاظا دِم آستَس علاج سَن یہِ تھوٚوُن اَلمارِ منٛز یہِ جار ٹاٹو بَچو. وۄنۍ پَگہہ کِس کَلاسَس منٛز وٕچھو أسۍ اَمہِ پَتہٕ کِمَن کِمَن عجیٖب چیٖزَن ہُنٛد نظارٕ چھِ کَران یا کٕم کٕم چیٖز چھِ بیٚیہِ تہِ وٕچھان یا کِمَن کِمَن چیٖزَن ہُنٛد تہٕ پٮ۪وان چھِ أمِس سامنہٕ کَرُن علاج، تہِ وٕچھو پَگہہ کِس کَلاسَس منٛز. تہٕ دِیِو مےٚ اِجازت. اَسلامُ علیکُم وَرحمتُہ اللہ.